اللہ تعالیٰ حٲضِر نٲضِر زٲنِتھ، نبی لولاک صلی اللہ علیہ وسلم سٕنٛدِس مُبارک سُنتس عملی جامہٕ لٲگِتھ چھِوا تُہۍ محترمہ انشا یوسف دختر محمد یوسف وانی، ساکن ایس کے باغ نوگام، أمۍ سُنٛد نفس، أمۍ سٕنٛز زوجیت کوٚروا پننِس نفسس پٮ۪ٹھ قبوٗل؟ کوٚروا قبوٗل؟ کوٚروا قبوٗل؟ نکاحٕچ کامیٲبی ہٕنٛز ضمانت چھُنہٕ سۄن کینٛہہ، چٲنٛدۍ کینٛہہ، وازوان کینٛہہ، ڈسکو ڈانس کینٛہہ۔ نکاحٕچ کامیٲبی ہٕنٛز ضمانت چھُ لفظِ تقویٰ۔ اگر تُہۍ نکاح یژھان کامیاب بناوُن، یہِ بنہِ اَکہِ چیٖز سۭتۍ کامیاب، تتھ چھِ ونان أسۍ تقویٰ۔ ییٚلہِ تقویٰ یی، نکاح گژھِ کامیاب۔ ییٚلہِ تقویٰ یی مہرازس اندر، نکاح گژھِ کامیاب۔ ییٚلہِ تقویٰ یی مہرنہِ اندر، نکاح گژھِ کامیاب۔ ییٚلہِ تقویٰ یی ہشہِ اندر، نکاح گژھِ کامیاب۔ ییٚلہِ تقویٰ یی ہیہر بابس اندر، نکاح گژھِ کامیاب۔ یہِ کوٗر ترٛایہِ مٲلِس، یہِ ترٛایہِ بٲیِس، یہِ ترٛایہِ بیٚنہِ، یہِ ترٛایہِ پننٮ۪ن رشتہٕ دارن۔ وۄنۍ گٔیہِ یہِ أکِس بیٚیِس وطنس اندر، تتھ گرس منٛز ییٚتہِ نہٕ أمِس کانٛہہ خوٗنی رشتہ چھُ کینٛہہ، أمِس کانٛہہ رشتہٕ دارا چھُ کینٛہہ۔ وۄنۍ ما دپہِ مہراز، ییٚتہِ چھُنہٕ کٕہٕنۍ، بہٕ بناوَن یہِ ظُلمُک نشان۔ رۄب فرماوان، میں دیکھ رہا ہوں، میں دیکھ رہا ہوں۔ خبر یہِ ہش ہیہر باب ما کرِ أمِس پننہِ ٹارچرُک نشان۔ رۄب فرماوان، میں دیکھ رہا ہوں۔ مول أمۍ سُنٛد چھُنہٕ وٕچھان، موج أمۍ سٕنٛز چھَنہٕ وٕچھان، لیکن دیکھنے والا دیکھ رہا ہے۔ یہِ ہش ہیہر باب کریا کورِ اکھ نظر، ہش کریا بیٛاکھ نظر، دیکھنے والا دیکھ رہا ہے۔ یہِ چھا تیٚلہِ اَسہِ یہِ آیت یاد آسان تَمہِ ساتہٕ، ییٚمہِ ساتہٕ نۄش گٔے بٮ۪مار، کلہٕ دود کوٚرُن نۄشہِ، تُلیُن سا، سوٗزِیُن سا مالہِ۔ صحیح چھا؟ سوٗزِیُن سا۔ کیٛازِ؟ تِمے پالنس حالس۔ ییٚلہِ صحت مند آسنہٕ وِزِ چٲنِس گرس چھِ آسان خدمت کرنس پٮ۪ٹھ، تَمہِ ساتہٕ ییٚلہِ چٲنِس گرس منٛز چھِ کھڑا، وٕنکٮ۪ن کیٛازِ چھُکھ نہٕ ژٕ أمۍ سُنٛد یہِ دود برداشت کرنہٕ خٲطرٕ تیار؟ گوٚو، اتہٕ چھُے ژےٚ مٔشِتھ گژھان، میرا اللہ مجھے دیکھ رہا ہے۔ یِہوٚے آو خاندار یِوان، خاندار نیرِ مُلازمتس، مٔزوٗرِ نیرِ، تجارتس نیرِ، گرِ چھُے نہٕ ژےٚ وۄنۍ کٕہٕنۍ، مگر وۄنۍ آے ژےٚ وننہٕ، ژےٚ چھُے پننِس عزتس تہِ رٲچھ کرٕنۍ، خاندار سٕنٛدِس عزتس تہِ رٲچھ کرٕنۍ، مال و دولتس تہِ رٲچھ کرٕنۍ، کیازِ خۄداوندِ کریٖم چھُے وٕچھان یُتھ نہٕ خیانت خاندارس سۭتۍ کرکھ۔ أنٛزِم یٲرۍ صٲبا، کتھ کٔرۍ زِ سیٚز۔ لڑکہٕ چھُ 10 رۄپیہِ زینان، ژٕ وَن 10 رۄپیہِ، ژٕ ؤنۍ زِ نہٕ 20 رۄپیہِ کینٛہہ۔ لڑکہٕ چھُ نمازِ سجدٕ دِوان، وَن۔ دِوان چھُنہٕ کینٛہہ، یہِ تہِ وَن، اَپُز مہٕ وَن کینٛہہ، سیٚز وَن کَتھ، پوٚز وَن کَتھ۔ یہِ چھُ دۄن پننہِ رِشتُک آغاز کران۔ لڑکس چھےٚ پراپرٹی ییٖژاہ، یِژٕے وَن، ژٕ مہٕ ہُراو اَتھ کینٛہہ۔ لڑکس منٛز چھےٚ کمزوری، یہِ وَن۔ یہِ چھُ أکِس کورِ پننہِ زندگی سودا کران۔ مٔنٛزِم یٲرۍ صٲبا، ژےٚ آے وننہٕ قولوا قولا سدیدا، سیٚز کتھ کٔرِتھ۔ پتہٕ یِمن برآمدی آسیا پانہٕ ؤنۍ یا نہ آسیا، مگر چانٮ۪ن شانن پٮ۪ٹھ چھُنہٕ بوج کینٛہہ۔ خاندارنہِ تہِ آیہِ وننہٕ، پتہٕ ییٚمہِ ساتن وۄنۍ کورِ ہٕنٛز کتھ واتہِ، کوٗر کیٛاہ چھےٚ کران، أمۍ سُنٛد وۄتھُن کیُتھ چھُ، بِہُن کیُتھ چھُ، سیوٚد کر بیان۔ ژٕ مہٕ کر ادلہِ بدل الفاظ استعمال کینٛہہ، کیازِ أکِس لڑکس چھےٚ پنٕنۍ زندگی أمِس سۭتۍ گُزارٕنۍ۔ امے وقتہٕ پٮ۪ٹھ چھُ گژھان امہِ پزرُک آغاز مٔنٛزِم یٲرۍ سٕنٛزِ کامہِ پٮ۪ٹھٕے۔ پتہٕ ییٚلہِ وۄنۍ بٲژن دۄن ہٕنٛز زندگی وٲژ، خاندار ہسا ونان سیٚز کتھ خاندارنہِ سۭتۍ، وۄنۍ چلہِ نہٕ حجر کینٛہہ۔ نکاحٕچ چھےٚ مجلس، یہِ چھِ اکھ مُقدس تہٕ متبرک مجلس آسان۔ یہِ چھِ سانہِ غفلت کہِ أسۍ چھِ سمجھان نکاحس یِہوٚے ناچ نغمہٕ۔ حقیٖقی فلسفہٕ چھُ یہِ، یُس نکاح چھُ، یہِ چھُ عبادت۔ یُس نکاح چھُ، یہِ چھُ أکِس مُبارک سُنتس عملی جامہٕ لاگنُک اکھ طریٖقہ۔ یُس نکاح چھُ، یہِ چھُ دۄن افرادن ہٕنٛدِ ایمان کہِ تکمیلُک بٲعث آسان۔ کیازِ الفاظ چھِ فقد استکمل نصف الایمان، ییٚمۍ نکاح کوٚر تٔمۍ سُنٛد نصف ایمان گوٚو مکمل۔ اوے چھُ یہِ نکاح اکھ مقدس رشتہٕ آسان، ییٚتہِ اللہ تعالیٰ سٕنٛز رضا چھِ شاملِ حال آسان، ییٚتہِ آقائے کونین صلی اللہ علیہ وسلم سٕنٛدٮ۪ن مبارک سنتن عملی جامہٕ چھِ آسان یِوان لاگنہٕ، ییٚتہِ دۄن نفرن ہٕنٛدٮ۪ن ایمانن ہٕنٛدِ تحفظٕچ ضمانت چھِ آسان یقینی بنان۔ لیکن یہِ چھُ المیہ کہِ أسۍ چھِ اتھ نکاحس أکِس بدل پرسپیکٹیوس سۭتۍ وٕچھان۔ أسۍ ییٚلہِ نکاح بوزان چھِ ناو، اَسہِ چھُ یِوان گٮ۪وُن یاد۔ ہم جب نکاح کا نام سنتے ہیں، اَسہِ چھُ یِوان ڈسکو ڈانس یاد۔ اَسہِ ییٚلہِ نکاحُک ناو چھُ کنن گژھان، اَسہِ چھُ تُمبکھ نٲر پٮ۪وان یاد۔ اَسہِ ییٚلہِ نکاحُک ناو چھُ کنن گژھان، اَسہِ چھُ وازوان 30 30 سِنۍ تہٕ 40 40 سِنۍ بناوٕنۍ یاد پٮ۪وان۔ اَسہِ ییٚلہِ نکاحُک ناو چھُ کنن گژھان، اَسہِ چھُ بچہٕ کٔٹۍ سُنٛد نژُن یاد پٮ۪وان۔ کاش أسۍ ییٚلہِ نکاحُک ناو آسہٕ ہا بوزان، اَسہِ آسہِ ہے یاد پٮ۪وان سُنتِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ؟ نکاح چھُنہٕ رسم رواج یا بدل کانٛہہ انوویٹو میجر کینٛہہ، بلکہ نکاح کے متعلق میرے آقا نے فرما دیا، "النکاح من سنتی"۔ To perform nikah is the holy tradition of Prophet Muhammad صلی اللہ علیہ وسلم۔ لیکن أسۍ گٔے ییٖتیٛاہ ڈسکنیکٹ تاجدارِ کائنات صلی اللہ علیہ وسلم سٕنٛدِ سیرت نِش، ییٖتیٛاہ گٔے أسۍ منقطع اسلٲمی اقدارو نِش۔ نہ چھُ سٲنِس نکاحس منٛزٕے اسلام، نہ چھُ سٲنِس سماجس منٛزٕے اسلام، نہ چھُ سٲنِس دفترس منٛزٕے اسلام، نہ چھُ سٲنِس سکوٗلس منٛزٕے اسلام۔ ییٚتہِ سکوٗلن منٛز اَسہِ گٔژھۍ نیرٕنۍ ایجوکیٹڈ نفر، تَتہِ چھِ نیران ڈسکو ڈانسر، تَتہِ چھِ نیران بے حیٲیی پٮ۪ٹھ مشتمل سٲنۍ افراد۔ اَسہِ چھِنہٕ ییٚتہِ سکوٗل منٛز گٔژھۍ نیرٕنۍ تعلیٖم یافتہٕ، تَتہِ چھِ میوٗزِشن نیران، تَتہِ چھِ ڈانسر نیران، تَتہِ چھِ لہو لعبن منٛز شٲمِل افراد اَسہِ کریٹ گژھان۔ گویا کہ یُس تہِ سانہِ زندگی ہُنٛد آسپیکٹ چھُ، سُہ چھُ دینِ اسلام نِش دوٗریومُت۔ اور یِہوٚے حال چھُ سٲنِس نکاحس سۭتۍ۔ رہ گئی رسمِ اذاں، روحِ بلالی نہ رہی، فلسفہ رہ گیا، تلقینِ غزالی نہ رہی۔ بس مولوی صٲبنہِ واز پرنہٕ سۭتۍ چھُنہٕ نکاح بنان سُنت۔ یاد تھٲیزیو، مولوی صٲب پرِ 2 گھنٹن تہِ واز، نکاح بنہِ نہٕ سُنت۔ سُنت بنہِ یہِ تیٚلہِ، ییٚلہِ تِمن سُنت کٮ۪ن پیمانن تحت آسہِ اولہٕ پٮ۪ٹھ ٲخرس تامتھ آمُت منعقد کرنہٕ۔ سُنتٕکۍ افضلیت ثواب میلہِ تیٚلہِ، ییٚلہِ اولہٕ پٮ۪ٹھ ٲخرس تام اتھ نکاحس اندر آسہِ مدِ نظر خدا تہٕ خداے سُنٛد رسول صلی اللہ تعالیٰ علیہ وسلم۔ وۄنۍ تھٲیِو تُہۍ توجہ مےٚ کُن۔ خطبہ نکاح چھُ۔ اتھ منٛز چھےٚ ویٹھۍ پوٗٹھۍ پٲٹھۍ ترٛےٚ آیت۔ کٔژ؟ نہ ؤنِو بڑِ کٔژ؟ ترٛےٚ آیتِ مبارک۔ ترٛیٚشوٕنٮ۪ن آیتن اگر تۄہہِ اوٚتانۍ آسہِ خطبہ نکاح بوٗزمُت، یِمن چھُ ابتدا گژھان اکہِ لفظہٕ سۭتۍ، تتھ چھِ ونان اتقوا اللہ۔ یُس یہِ لفظِ اتقوا چھُ، یہِ چھُ قریباً کم و بیش 70 جاین قرآنس منٛز خداین بیان کوٚرمُت۔ اتقوا۔ نکاحُک چھُ بیان اور نبی لولاک چھُ خطبہٕ دِوان، آیت چھُ تِم کران تلاوت، یِمن ترٛیٚشوٕنٮ۪ن آیتن منٛز چھُ حکم، اتقوا اللہ، کھوٗژِو خدایس، کٔرِو تقوی اختیار۔ Now I want to ask you a question, what is the relevance between this holy sermon of Prophet Muhammad صلی اللہ علیہ وسلم and the holy sermon of the nikah? اگر محفل چھےٚ نکاحٕچ، اتہِ کیٛازِ چھُ کرُن اتقوا اللہ، اتقوا اللہ، اتقوا اللہ بیان؟ اب علماء نے اس پہ وضاحت کی ہے۔ فرمووُکھ نکاح یہِ ہسا چھُ دۄن افرادن ہٕنٛدِ تکمیلُک بٲعث، مگر یہِ ہسا ہیٚکہِ تیٚلے کامیاب گٔژھِتھ ییٚلہِ اتھ رشتس منٛز اولہٕ پٮ۪ٹھ ٲخرس تامتھ تقوی آسہِ شٲمِل حال۔ نہ بنہِ وازوان سۭتۍ کامیاب، نہ بنہِ ویڈیوگرافی سۭتۍ کامیاب، نہ بنہِ ناچ نغمہٕ سۭتۍ کامیاب، نہ بنہِ ڈسکو ڈانس سۭتۍ کامیاب۔ اب علماء نے لکھا ہے، اس لیے میرے نبی نے تین مبارک آیات تلاوت کی جس میں صرف تقوی کا ذکر ہے۔ اس لیے اگر تُہۍ نکاح یژھان کامیاب بناوُن، یہِ بنہِ اکہِ چیٖز سۭتۍ کامیاب، تتھ چھِ ونان أسۍ تقوی۔ مرحبا، تتھ چھِ ونان أسۍ، نہ زُو وندو ؤنِو بڑِ، تتھ ونان تقوی۔ ییٚلہِ تقوی یی، نکاح گژھِ کامیاب۔ ییٚلہِ تقوی یی مہرازس اندر، نکاح گژھِ کامیاب۔ ییٚلہِ تقوی یی مہرنہِ اندر، نکاح گژھِ کامیاب۔ ییٚلہِ تقوی یی ہشہِ اندر، نکاح گژھِ کامیاب۔ ییٚلہِ تقوی یی ہیہر بابس اندر، نکاح گژھِ کامیاب۔ گویا نکاحٕچ کامیابی ہٕنٛز ضمانت چھُنہٕ سۄن کینٛہہ، چٲنٛدۍ کینٛہہ، وازوان کینٛہہ، ڈسکو ڈانس کینٛہہ۔ نکاحٕچ کامیابی ہٕنٛز ضمانت۔ ضمانت چھُ لفظ تقویٰ۔ ؤنِو بڑِ، کیٛاہ چھُ؟ اوے چھُ کائناتُک نبی صلی اللہ علیہ وسلم ترٛےٚ آیات مبارکہ تلاوت فرماوان خطبہ نکاحس اندر۔ Now the question arises, what do you mean by خطبہ؟ تجمل صٲب کرِ یتھ بیان، کیازِ کرِ بیان؟ یہِ بیان چھُنہٕ میانہِ گرِچ ایجاد کردہ طریقہٕ کِہیٖنۍ، بلکہِ یہِ خطبہٕ دیُن ہیٚچھناوان چھُ پانہٕ تاجدار اردساس عالم حضرت محمد رسول اللہ۔ خطبہ چھُ عربی لفظ، تۄہہِ چھَس توجہ؟ خطبہ چھُ عربی لفظ، ییٚمیُک معنی گوٚو وعظ، ییٚمِچ معنی گٔے نصیحت، ییٚمِچ معنی گٔے ذکر۔ اب میرے بھائیو، in order to guide the Muslim Ummah, Allah Almighty used to order Holy Prophet Muhammad sallallahu alaihi wasallam to perform the weekly gathering on the day of Friday. اللہ تبارک و تعالیٰ نے حکم دیا، اے میانہِ نبی، یِمن لُکن ہٕنٛزِ رہبری خٲطرٕ جمعہ دۄہ ٲسِو خطبہ جمعہ بیان کران، یُس لُکن رہبری آسہِ پرووائڈ کران، ییٚمہِ سۭتۍ لُکن آسہِ رہنمائی میلان۔ گوٚو ویکلی گیدرنگ ٲسِو آرگنائز کران جمعہ دۄہ، اتہِ ٲسِو خطبہ جمعہ کران بیان، لُکن آسہِ رہبری میلان، لُکن آسہِ رہنمائی میلان۔ بیٚیہِ ٲسِو سالانہ اجتماع کران، تتھ چھِ ونان خطبہ عید الفطر تہٕ خطبہ عید الاضحیٰ۔ یُس وۄنۍ انٹرنیشنل کمیونٹی منٛز خطبہ یی بیان کرنہٕ، سُہ آسہِ خطبہ حج میدان عرفات کِس مقامس پٮ۪ٹھ 9 ذی الحجہ یِوان بیان کرنہٕ، ییٚتہِ تمام امت مسلمان کٮ۪ن تمام ملکن ہٕنٛز پارٹسپیشن آسہِ، اَتی آسہِ خطبہ یِوان بیان کرنہٕ۔ پتہٕ گژھن ڈسکس امتٕکۍ حال۔ اتھ خطبہ حجس منٛز گژھِ بیان کشمیرس منٛز کیٛاہ حال، فلسطینس منٛز کیٛاہ حال، سیریاہس منٛز کیٛاہ حال، ملیشیاہس منٛز کیٛاہ حال۔ کیٛازِ؟ وعظ پرنُک مقصد چھُنہٕ زٕ ژٹٕنۍ کینٛہہ۔ وعظ پرنُک مقصد چھُنہٕ زٕ دوٗراوٕنۍ کینٛہہ۔ وعظ پرنہٕ سۭتۍ چھا فٲیدٕ میلان کِنہٕ نہ؟ ہاں، وعظ پرنہٕ سۭتۍ چھا فٲیدٕ میلان کِنہٕ نہ؟ اللہ رب العزتن کوٚر قرآنس اندر بیان، فذکر ان نفعت الذکریٰ۔ اے میانہِ نبی، تُہۍ پٔرِو وعظ، تُہۍ پٔرِو، ٹاٹھہِ نبی، تُہۍ پٔرِو وعظ۔ امہِ سۭتۍ کیٛاہ گژھِ؟ ان نفعت الذکریٰ۔ امہِ وعظٕ سۭتۍ میلہِ لُکن فٲیدٕ۔ کیٛاہ میلہِ؟ امہِ وعظٕ سۭتۍ میلہِ لُکن، مگر سُے وعظ یُس نہٕ مکتبہ فکر کٮ۪ن حدوٗدن منٛز آسہِ کینٛہہ، یُس وعظ آسہِ صرف in order to please Almighty Allah and please Prophet Muhammad صلی اللہ علیہ وسلم۔ ییٚمہِ وعظُک اَکُے مقصد آسہِ، ہۄ جماعت، یہِ جماعت رٲضۍ کرُن نہٕ کینٛہہ۔ ییٚمیُک مقصد آسہِ صرف مےٚ گژھِ امہِ وعظٕ سۭتۍ رٲضۍ گژھُن خۄدا، مےٚ گژھِ رٲضۍ گژھُن جناب محمد۔ یِتھے پٲٹھۍ خطبہ جمعہ گوٚو الگ، خطبہ عید گوٚو الگ، خطبہ حج گوٚو الگ۔ وۄنۍ ییٚلہِ دۄن نفرن اوس اتھ رشتس اندر دٲخل کران محمد رسول اللہ صلی اللہ علیہ وسلم، امہِ ساتہٕ ٲسۍ خطبہ نکاح کران بیان۔ کیٛاہ کران بیان؟ خطبہ نکاح، یعنی نکاحُک وعظ، یعنی نکاحُک خطبہ، یعنی نکاحٕچ نصیحت۔ گویا میانیو بایو، خطبہ نکاح چھُ یوٗتاہ اہم، یِمن دۄن نفرن یہِ زندگی گُزارٕنۍ چھِ آسان، أمِس مہرازس پٮ۪ٹھ کٕم ذمہٕ دٲری کھسہِ، أمِس مہرنہِ پٮ۪ٹھ کٕم ذمہٕ دٲری کھسہِ، أمِس فادر اِن لا، مدر اِن لا، أمِس پٮ۪ٹھ کٕم ذمہٕ دٲری کھسہِ۔ اگر یِم یژھان یہِ گرٕ بناوُن آباد، اگر یِم گرٕ یژھان پُرسکوٗن بناوُن، اگر یِم یِہٕنٛز زندگی یژھان خۄشحال بناوُن، یہ کیسے ممکن ہے؟ اسی لیے خطبہ نکاح کو بنایا گیا ہے۔ امہِ سۭتۍ میلہِ نصیحت، وعظ میلہِ۔ اب میرے بھائیو، میں وہی خطبہ نکاح بیان کر رہا ہوں، یُس خطبہ نکاح دیُت پانہٕ جناب محمد رسول اللہ صلی اللہ علیہ۔ اتھ منٛز چھِ ترٛےٚ آیت مبارکہ۔ کٔژ؟ تُہۍ ہے گۄبیو شاید۔ کٔژ؟ ترٛےٚ آیت مبارکہ۔ بہٕ کرٕ نہٕ تفسیٖر کینٛہہ، بہٕ ونہٕ صرف معنی یوتن تہٕ أسۍ کرو ایجاب و قبول۔ گۄڈٕنِچ آیت، بوٗزوا؟ قرآن پرُن کیٛاہ چھُ؟ بوزُن فرض۔ کیٛاہ چھُ؟ اس لیے چھُ تۄہہِ بوزُن ہمتن گوج گژھِ۔ گۄڈٕنِچ آیت یۄس خطبہ نکاحس اندر چھُ تلاوت کران رسول خدا صلی اللہ علیہ وسلم۔ يا أيها يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة۔ اے لوٗکو، کھوٗژِو خۄدایس۔ کھوٗژِو خۄدایس، خۄداے سُنٛد تقویٰ کٔرِو اختیار۔ مگر کٔمِس خۄدایس؟ خلقكم من نفس واحدة، who have created you from single self۔ اے لوٗکو، کھوٗژِو خۄدایس، ییٚمۍ تُہۍ اَکہِ نفسہٕ پٮ۪ٹھ پٲدٕ کٔرنو۔ ساینسن ووٚن آز یہِ اکھ نفس کیٛاہ گوٚو؟ فرماوان ساینس، یہِ ہسا گوٚو سُہ اکھ نطفہٕ یخرج من بین الصلب والترائب۔ یہِ ہسا چھُ یِہوٚے اکھ نطفہٕ، یِہوٚے سنگل سیل، أتھۍ بنیاو انسان۔ مگر مفسرو کوٚر بیان، امہِ اکہِ نفسہٕ نِش چھُ مراد آدم پیغمبر علیہ الصلوۃ، امے پٮ۪ٹھ آیہِ حوا بناونہٕ۔ اسی طریقے سے اللہ نے کائنات کو بسا دیا ہے۔ اب اس آیت میں اللہ کا فرمان عالی شان ہے، تٔمِس خۄدایس کھوٗژِو، ییٚمۍ تُہۍ اَکہِ جانہٕ پٮ۪ٹھ پٲدٕ کٔرنو، وخلق منها زوجها وبث منهما رجالا كثيرا۔ تٔمۍ سٕے خۄدایس کھوٗژِو، ییٚمہِ تُہنٛدِ جانہٕ پٮ۪ٹھ تُہنٛز گرٕ واجِنۍ پٲدٕ کٔرۍ۔ یہِ بنٲوٕن نہٕ جِنو منٛز کینٛہہ، یہِ بنٲوٕن نہٕ جاندار جانورو منٛز کینٛہہ، یہِ بنٲوٕن نہٕ ملائکو منٛز کینٛہہ۔ اللہ تعالیٰ فرماوان، وخلق منها زوجها، تُہنٛدِ ذات منٛز، تُہنٛدِ جنس منٛز بنوو مےٚ تُہُنٛد لایف پارٹنر، ییٚمِس ونان چھِ شریک حیات۔ تُہنٛز خاندارِنۍ بنٲو مےٚ تُہنٛدِ جنس منٛز، تاکہِ تُہۍ گٔژھِو مانوٗس، تُہۍ گٔژھِو نہٕ دوٗر کینٛہہ، تُہۍ گٔژھِو مانوٗس أمِس ہم جنسس نِش۔ تمہارے سکون کا ذریعہ بنا دیا گیا۔ تُہنٛدِ جنس منٛز، شاید اگر بدل مخلوق منٛز تُہنٛد یہِ پارٹنر یی ہے بناونہٕ، ایڈجسٹمنٹ گژھِ یا نہ گژھِ یا، مگر خۄدا فرماوان، یہِ بنوو مےٚ چانہِ ذٲژ منٛز۔ بڑِ ون کمہِ منٛز؟ چانہِ ذٲژ منٛز۔ گویا کہِ اشارٕ چھُ یتھ چیٖزس کُن، اگر خاندار صٲب آسہِ پانہٕ، أمِس منٛز گژھن 10 غلطی، 10 کوتٲہی آسن، 10 خٲمی آسن۔ یہِ کیازِ دپان نہ میٲنۍ خاندارِنۍ گٔژھ آسٕنۍ فرشتہٕ صفت؟ خۄدایَن دوٚپنَس، یہِ چھِ چانہِ نسلہٕ منٛز، یہِ چھِ چانہِ ذٲژ ہٕنٛز، انسان ذٲژ ہٕنٛز۔ گوٚو اشارٕ چھُ یتھ چیٖزس کُن، اس سے بھی غلطی ممکن ہے، کمزوری چھِ ممکن، عٲب چھُ ممکن، نقص ہیٚکہِ ٲسِتھ، کمزوری ہیٚکہِ ٲسِتھ۔ اللہ تعالیٰ فرماوان، آپ کے جنس سے ہی پیدا کیا ہے۔ گویا کہ گۄڈے تھٲے پروردگارن یِم تمام سوالات ختم کٔرِتھ۔ أمِس خاندارس گژھِ نہٕ پگاہ سوالٕے گژھُن، ییٚمِس منٛز کیازِ یہِ کمزوری، ییٚمِس منٛز کیازِ یہِ گۄناہ، ییٚمِس منٛز کیازِ یہِ عٲب، کیازِ؟ رۄب فرماوان، یہِ چھُ چانہِ جنسہٕ منٛز۔ وائس ورسا آو خاندارنہِ تہِ بیان کرنہٕ، یہ آپ کے جنس سے غلطی ممکن ہے، کمی کوتاہی چھےٚ ممکن۔ وخلق منها زوجها وبث منهما رجالا كثيرا۔ لوٗکو، کھوٗژِو خۄدایس، ییٚمۍ اَکہِ جانہٕ پٮ۪ٹھ بنٲوۍ۔ پتہٕ بنٲوٕن تُہُنٛد شریٖک حیات، پتہٕ بنووُن یِہوٚے رشتہٕ، ییٚمہِ سۭتۍ سٲرٕے از بلینن منٛز أسۍ انسانن ہٕنٛز آبٲدی چھےٚ دُنیاہس منٛز نظرِ۔ پتہٕ فرماوان، واتقوا اللہ۔ أکسٕے آیتس منٛز چھُ دۄیہِ لٹہِ خۄدا ونان، کٔرِو بیٚیہِ تقویٰ اختیار۔ کیازِ تقوہٕے چھُ سورُے۔ ییٚمِس تقویٰ آو نا، اگر نہٕ أمِس مُلازمت آسہِ تہِ، یہِ گوٚو دۄن جہانن منٛز کامیاب۔ یہِ کُن آسہِ یتھ ٹینٹس منٛز تہِ بسان، یہِ کُن آسہِ جھونپڑی منٛز تہِ بسان، اگر تقویٰ آو، یہِ گوٚو کامیاب۔ پتہٕ فرماوان، واتقوا الله الذي تساءلون به والارحام۔ تٔمِس خۄداے سُنٛد تقویٰ کٔرِو اختیار، ییٚمہِ سٕنٛدِ حُکمہٕ سۭتۍ تُہۍ اکھ أکِس نِش چھِو حقوٗق ژھانڈان۔ کیٛاہ ژھانڈان؟ مول ژھانڈان نیٚچوِس نِش حقوٗق۔ چھُنہ ژھانڈان؟ ساینسن چھا ؤنمٕتۍ أمِس چھِ حقوٗق؟ کمپیوٹر ساینسن ووٚنا مٲلِس چھِ اولادس نِش حقوٗق تہٕ اولادس چھِ مٲلِس نِش۔ اردوَن ووٚنا اَسہِ کُنہِ جایہِ؟ نہ ووٚنا۔ یہِ حقوٗق کٕہٕنٛدِ ناوٕ سۭتۍ چھِ ژھانڈان؟ بڑِ ؤنِو کٔمۍ سٕنٛدِ ناوٕ سۭتۍ؟ مول ژھانڈان نیٚچوِس نِش حقوٗق۔ یہِ چھُس پاوان یاد، وبالوالدین احسانا۔ او گوٚبرا، کر مٲلِس ماجہِ ہٕنٛز خدمت۔ یہِ چھُنے خۄدایَن ووٚنمُت، مٲلِس ماجہِ ہٕنٛز آسہِ خدمت کران۔ نیٚچو ژھانڈان مٲلِس نِش حقوٗق۔ قرآن کران بیان، یا ایھا الذین آمنوا اتقوا اللہ۔ اللہ تبارک و تعالیٰ سورہ تحریمس اندر بیان فرماوان، قوا انفسکم و اہلیکم نارا۔ عیال وٲلِس آیہِ پننہِ عیالٕچ ذمہٕ دٲری تھاونہٕ۔ گویا نیٚچو چھُ مٲلِس نِش حقوٗق ژھانڈان خۄدایہِ سٕنٛدِ ناوٕ سۭتۍ، مول ژھانڈان نیٚچوِس نِش، ہمساے ہمسایس نِش، شٲگِرد ژھانڈان اُستادس نِش، اُستاد شٲگِردس نِش، خاندار ژھانڈان خاندارنہِ نِش، خاندارِنۍ ژھانڈان خاندارس نِش حقوٗق، مگر صرف از اذنِ ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ وٕنکٮ۪ن کرو نہٕ أسۍ باقین ہٕنٛز کتھ کینٛہہ۔ یُس یہِ ازدواجی زندگی، اگر اتھ منٛز یِمن حقوٗقن ہٕنٛز آسہِ پاسدٲری، حقوٗق زٲنوا کیٛاہ؟ حقوٗق انگریزی پٲٹھۍ کیٛاہ ونان اتھ؟ رائٹس۔ یِم باہمی حقوٗق چھِ خاندارس خاندارنہِ ہٕنٛدۍ، خاندارنہِ خاندار سٕنٛدۍ، اگر یِم یِن نہٕ فُلفِل کرنہٕ، أسۍ ونو نہٕ 100%، اگر یِم 60-70% یِن نہٕ فُلفِل کرنہٕ، یِمن دُشوٕنی ہٕنٛزِ زندگی منٛز آسہِ سکوٗنٕے سکوٗن۔ مگر بدقسمتی چھِ یہِ، خاندار چھُ دپان، نہ، مکلف چھِ میٲنۍ خاندارِنۍ، أمۍ سٕے یوت چھِ حقوٗق میٲنۍ۔ خاندارِنۍ چھِ دپان، نہ، خاندار سٕے یوتن چھِ میٲنۍ حقوٗق۔ ایسا ہے ہی نہیں، بلکہ قرآنن کوٚر بیان، ہن لباس لکم وانتم لباس لہن۔ خاندارس چھِ خاندارنہِ ہٕنٛدۍ حقوٗق، خاندارنہِ آیہِ خاندار سٕنٛدۍ حقوٗق بیان کرنہٕ۔ یوٚتام نہٕ میانیو بایو خاندار خاندارنہِ ہُنٛد حقوٗقن ہُنٛد خیال تھاوِ، چاہے لاکھ کوٗشِش کرِ، توٚتام ہیٚکٮ۪س نہٕ یہِ سۄ زندگی پُرسکوٗن بٔنِتھ۔ یوٚتام نہٕ خاندارِنۍ خاندار سٕنٛدٮ۪ن حقوٗقن ہُنٛد خیال کرِ، پاسدٲری کرِ، اتھ نِکاحس منٛز آسہِ نہٕ برکت۔ اوے کوٚر قرآن مجیدن بیان، دوٚپُن، خاندار چھُ لباس خاندارنہِ ہُنٛد، خاندارِنۍ چھےٚ خاندار سُنٛد لباس۔ یعنی اللہ نے میٹافر استعمال کیا۔ لباسٕچ کٲم چھےٚ انسانس شوٗب لاگٕنۍ، لباسٕچ کٲم چھےٚ انسان سٕنٛدِس سترس پردٕ ترٛاوُن، لباسٕچ کٲم چھےٚ انسانس سردی گرمی ہٕنٛدِ تمازت نِش حفاظت یقینی بناوُن۔ خدا فرماوان، بٲژن دۄن ہُنٛد رشتہٕ چھُ یُتھُے۔ ؤنِو، بٲژن دۄن ہُنٛد رشتہٕ چھُ۔ تۄہہِ چھا سارنٕے توجہ مےٚ کُن؟ بوٗزِو واضح۔ سکوٗن۔ بڑِ ؤنِو کیٛاہ؟ چھا کٲنٛسہِ از؟ واریاہن کم۔ واریاہ کم۔ بجہِ بلڈنگ منٛز چھُنہٕ سکوٗن کینٛہہ۔ یہِ کٔڑۍزیو دٮ۪ماغ منٛز نٮ۪بر۔ بجہِ رۄپیو سۭتۍ ہٮ۪کو أسۍ بٔڑ بلڈنگ بنٲوِتھ۔ سکوٗن تہٕ سکوٗنٕچ نِندٕر ہٮ۪کو نہٕ حٲصِل کٔرِتھ کینٛہہ۔ زیادٕ رۄپیو سۭتۍ ہٮ۪کو أسۍ مرسڈیز أنِتھ، BMW أنِتھ، بجہِ گاڑِ أنِتھ، مگر سکوٗن ہٮ۪کو نہٕ رۄپیو سۭتۍ أنِتھ کینٛہہ۔ وۄنۍ بوٗزِو تُہۍ واضح، ییٚتہِ چھِ سٲری اَتھ بے سکوٗنی ہٕنٛدِس عالمَس منٛز، أمیٖر ٲسِن یا غریٖب، مگر خۄدایَن دوٚپ، دۄن چیٖزَن منٛز چھُم تھوٚومُت سکوٗن۔ کٔژَن؟ بڑِ ؤنِو کٔژَن؟ Under the light of holy verses of Quran, Allah Almighty mentions in Surah Ra'd, ألا بذكر الله تطمئن القلوب۔ خۄدا دپان، گۄڈٕنیتھ ژھٲنٛڈزیو سکوٗن میانہِ ذِکرِ منٛز۔ کتھ منٛز؟ کتھ منٛز؟ نماز چھےٚ ذِکرِ خۄدا، تلاوت چھےٚ ذِکرِ خۄدا، درود پرٕنۍ تہِ چھےٚ ذِکرِ خۄدٲیی، نعت پرٕنۍ تہِ چھےٚ ذِکرِ خۄدٲیی، اوراد پرٕنۍ تہِ چھےٚ ذِکرِ خۄدٲیی۔ اللہ اللہ، رب فرماوان، سب سے پہلا ذریعہ جو میں نے سکون کا دیا ہے، وہ میں نے ذکر کا دیا ہے، ذکر کا ذریعہ دیا ہے۔ دو راز حاضری زالس کُن۔ علمدارِ کشمیر علیہ الرحمہ کران بیان، دل چھُے کاڑ تئی حکم ہو تھاوُن، ذِکرِ ہٕنٛدِ پونہِ دِس لٔسِیو تَوَے۔ دوٚپُن، دِل مان تہٕ گاڑ، گاڑ۔ گاڈ کڑون آبہٕ نٮ۪بر، چھِ ژھٹ ژھٹ کران۔ دوٚپُن، یِتھے پٲٹھۍ ہا چھُ انسانس ژےٚ منٛز خۄداین ترٛوومُت اکھ عنصر اکھ، اکھ ڈِوایِن ایلمنٹ اکھ۔ سُہ چھُ عالمِ انواراتن ہُنٛد، سُہ چھُ عالمِ ارواح۔ دوٚپُن، سُہ چھُ گاڈِ ہٕنٛدِ مانند، یوٚتام نہٕ تتھ آب دِکھ ذِکرِ ہٕنٛزِ شکلہِ منٛز، ژےٚ نہ میلی نہٕ سکوٗن کینٛہہ۔ بڑِ ون، ژےٚ میلی نہٕ۔ گۄڈٕنیُک ذٔریعہٕ، نہ ؤنِو بڑِ، گۄڈٕنیُک کیٛاہ چھُ؟ ذِکر۔ مگر دوٚیِم یُس مےٚ ییٚمہِ محفِلہِ ہٕنٛدِ حوالہٕ اصلی کتھ کٔر عرض، سُہ چھُ کران سورہ رومس اندر بیان رب۔ فرماوان، لِتَسْكُنُوا إِلَيْهَا۔ دوٚپُن، بیٚیہِ بنووُم نکاح۔ مرحبا، بیٚیہِ بنووُم۔ خدایا، کیٛازِ؟ دوٚپُن، یہِ تہِ بنووُم سکوٗنُک ذٔریعہٕ۔ ہاں، یہِ بنووُم۔ نکاح کو میں نے سکون کا ذریعہ بنا دیا ہے۔ وۄنۍ کٔرِو تُہۍ پانے اندازٕ، اکہِ اندٕ چھُ خدا ونان ذِکرِ سۭتۍ چھُ سکوٗن، بیٚکہِ اندٕ ونان بیٚیِس آیتس منٛز کمہِ سۭتۍ؟ مرحبا، کمہِ سۭتۍ؟ آدم علیہ السلام آو ترٛاونہٕ جنتس منٛز۔ گوٚبرا، تھاو توجہ مےٚ کُن، تھاو سا توجہ۔ جنتس منٛز آو ترٛاونہٕ آدم علیہ السلام۔ سکوٗنٕچ باسے کمی۔ خداین فرمونس، کھورِ لرکانہِ تل بناونَے حوا۔ خدایا، امہِ سۭتۍ کیٛاہ گژھِ؟ دوٚپنس، لِتَسْكُنُوا إِلَيْهَا۔ ژٕ چھُکھ ژھانڈان دُنیاہس منٛز، دُنیا چھُ پلیٖد۔ بوٗزِو وار، دُنیا is derived from دَنا، ییٚمیُک معنی گوٚو گھٹیا، ذلیل۔ حدیثٕکۍ الفاظ چھِ مسند احمد بن حنبلٕکۍ۔ اگر دُنیاہٕچ مثال خدایس نزدیٖک مٔہِس برابر آسہِ ہے نا، خدا دِیہِ ہے نہٕ کٲنٛسہِ کٲفرس اکھ تریش دام تہِ کینٛہہ۔ گویا دُنیا چھُ گھٹیا اللہ تعالیٰ سٕنٛدٮ۪ن نظرن منٛز۔ ییٚلہِ اتہِ آسہِ سکوٗنٕچ کمی، اتہِ کوتاہ آسہِ سکوٗنٕچ کمی، تُہۍ کٔرِو جنتُک حال، ییٚتہِ نہٕ کُنے چیٖزٕچ کمزوری چھے۔ مگر تتہِ تہِ فرمو آدم علیہ السلامس خداین، ژےٚ میلی خاندارنہِ نِش سکوٗن۔ مرحبا۔ حوا سۭتۍ میلہِ ژےٚ سکوٗن۔ گویا اللہ نے فرما دیا، میں نے نکاح کو سکون کا ذریعہ بنا دیا ہے۔ نکاح کو میں نے سکون کا ذریعہ بنایا۔ خاندارس خٲطرٕ بنیوا خاندارِن سکوٗنُک ذٔریعہٕ، خاندارنہِ خٲطرٕ بنیوا خاندار سکوٗنُک ذٔریعہٕ۔ لیکن تبھی ایک دوسرے کے لیے سکون کا ذریعہ ثابت ہو سکتے ہیں، ییٚلہِ یِمن تقویٰ آسہِ دِلس اندر، ییٚلہِ مہرازس پتہ آسہِ، اگر مےٚ ییٚمِس خاندارنہِ سۭتۍ بڑِ کلام کوٚر، تیزر کوٚر، بد اخلاقی کوٚر، مجھے میرا مولا دیکھ رہا ہے۔ ییٚلہِ أمِس خاندارنہِ پتہ آسہِ، اگر مےٚ غلطی کٔر، خاندار سٕنٛز نافرمٲنی کٔر، مجھے میرا اللہ دیکھ رہا ہے۔ اوے چھُ اتھ آیتس منٛز رب فرماوان، ان اللہ کان علیکم رقیبا۔ رب فرماوان، بہٕ چھُسو وٕچھان۔ مرحبا، بہٕ چھُسو، تُہۍ کیٛاہ چھِو کران؟ وۄنۍ کیٛازِ کٔر؟ تُہۍ ہے گۄبیو شاید۔ نہ، توجہ چھا مےٚ کُن؟ بہٕ چھُس نہٕ تۄہہِ لٲلہ مجنوٗن ونان کینٛہہ، بہٕ چھُس ژےٚ درسِ قرآن ونان۔ اس لیے کر بڑٕ ادبن سماعت۔ ان اللہ کان علیکم رقیبا۔ اتھ آیتس منٛز چھُ لاسٹس خدا فرماوان، بے شک چھُ خدا، ؤنِو، بے شک چھُ رقیبا، تُہنٛدۍ حال زانان، تمہارے حال سے واقف ہے۔ یہِ کیٛازِ آیہِ وۄنۍ یِہوٚے آیت تلاوت کرنہٕ؟ یہِ آیہِ وننہٕ امہِ موٗجوٗب یتھ خطبہ نکاحس اندر کہِ أمِس آو أمِس مہرازس اشارٕ دِنہٕ، یہِ کوٗر ترٛایہِ مٲلِس، یہِ ترٛایہِ بٲیِس، یہِ ترٛایہِ بیٚنہِ، یہِ ترٛایہِ پننٮ۪ن رشتہٕ دارن۔ وۄنۍ گٔیہِ أکِس بیٚیِس وطنس اندر، تتھ گرس منٛز ییٚتہِ نہٕ أمِس کانٛہہ خوٗنی رشتہ چھُ کینٛہہ، أمِس کانٛہہ رشتہٕ دارا چھُ کینٛہہ۔ وۄنۍ ما دپہِ مہراز، ییٚتہِ چھُنہٕ کٕہٕنۍ، بہٕ بناوَن یہِ ظُلمُک نشان۔ رب فرماوان، میں دیکھ رہا ہوں، میں دیکھ رہا ہوں۔ خبر یہِ ہش ہیہر باب ما کرِ أمِس پننہِ ٹارچرُک نشان۔ رب فرماوان، میں دیکھ رہا ہوں۔ مول أمۍ سُنٛد چھُنہٕ وٕچھان، موج أمۍ سٕنٛز چھَنہٕ وٕچھان، لیکن دیکھنے والا دیکھ رہا ہے۔ اللہ اکبر، دیکھنے والا دیکھ رہا ہے۔ یہِ ہش ہیہر باب کریا کورِ اکھ نظر، ہش کریا بیٛاکھ نظر، دیکھنے والا دیکھ رہا ہے۔ یہِ چھا تیٚلہِ اَسہِ یہِ آیت یاد آسان تَمہِ ساتہٕ، ییٚمہِ ساتہٕ نۄش گٔے بٮ۪مار، کلہٕ دود کوٚرُن نۄشہِ، تُلِو سا، سوٗزِوُن سا مالہِ۔ صحیح چھا؟ سوٗزِوُن سا۔ کیٛازِ؟ تِمے پالنس حالس۔ ییٚلہِ صحت مند آسنہٕ وِزِ چٲنِس گرس چھِ آسان خدمت کرنس پٮ۪ٹھ، تمہِ ساتن ییٚلہِ یہِ چٲنِس گرس منٛز چھِ کھڑا، وٕنکٮ۪ن کیٛازِ چھُکھ نہٕ ژٕ أمۍ سُنٛد یہِ دود برداشت کرنہٕ خٲطرٕ تیار؟ گوٚو اتہِ چھُ ژےٚ مٔشِتھ گژھان، میرا اللہ مجھے دیکھ رہا ہے۔ یِہوٚے آو خاندار یِوان، خاندار نیرِ مُلازمتس، مٔزوٗرِ نیرِ، تجارتس نیرِ، گرِ چھُے نہٕ ژےٚ وۄنۍ کٕہٕنۍ، مگر وۄنۍ آیہِ ژےٚ وننہٕ، ژےٚ چھُے پننِس عزتس تہِ رٲچھ کرٕنۍ، خاندار سٕنٛدِس عزتس تہِ رٲچھ کرٕنۍ، مال و دولتس تہِ رٲچھ کرٕنۍ، کیازِ خداوندِ کریم چھُے وٕچھان یُتھ نہٕ خیانت خاندارس سۭتۍ کرکھ۔ دوٚیمِس آیتس اندر فرماوان خدا، یا ایھا الذین آمنوا اتقوا اللہ، ایمان والیو، کھوٗژِو خدایس۔ بس أتھۍ سۭتۍ کرٕ بہٕ اکتفا۔ وقولوا قولا سدیدا۔ ترٛیٚیِم آیت پرٕ نہٕ بہٕ وٕنکٮ۪ن کینٛہہ۔ پٔرِو مےٚ سۭتۍ یہِ لفظ۔ وقولوا قولا، بیٚیہِ پٔرِو، وقولوا قولا۔ اَمیُک معنی کیٛاہ؟ کتھ ییٚلہِ کٔرِو، یہِ کٔرۍزیو سیٚز۔ انگریزی پٲٹھۍ چھِس ونان نا سٹریٹ فارورڈ۔ یہِ کتھ کٔرۍزیو سیٚز، یہِ کٔرۍزیو نہٕ ۂج کتھ کٔرۍزیو نہٕ کینٛہہ۔ ؤلۍ ؤلۍ ٲسۍزیو نہٕ کتھ کران کینٛہہ۔ ییٚتہِ چھُ یہِ امہِ موٗجوٗب یہِ آیت یِوان بیان کرنہٕ۔ مٔنٛزِم یٲرۍ سٕنٛزِ مٔنٛزِم یٲری پٮ۪ٹھَے گژھِ سیٚزر آسُن۔ کیٛاہ گژھِ آسُن؟ مٔنٛزِم یٲرۍ صٲبا، کتھ کٔرۍ زِ سیٚز۔ لڑکہٕ چھُ 10 رۄپیہِ زینان، ژٕ وَن 10 رۄپیہِ۔ ژٕ ؤنۍ زِ نہٕ 20 رۄپیہِ کینٛہہ۔ توجہ چھا؟ توجہ چھا مےٚ کُن؟ لڑکہٕ چھُ نمازِ سجدٕ دِوان، وَن۔ دِوان چھُنہٕ کینٛہہ، یہِ تہِ وَن۔ اَپُز مہٕ وَن کینٛہہ۔ سیٚز وَن کتھ، پوٚز وَن کتھ۔ یہِ چھُ دۄن پننہِ رشتُک آغاز کران۔ لڑکس چھےٚ پراپرٹی ییٖژاہ، یِژٕے وَن، ژٕ مہٕ ہُراو اَتھ کینٛہہ۔ لڑکس منٛز چھےٚ کمزوری، یہِ وَن۔ یہِ چھُ أکِس کورِ پننہِ زندگی سودا کران۔ مٔنٛزِم یٲرۍ صٲبا، ژےٚ آے وننہٕ قولوا قولا سدیدا، سیٚز کتھ کٔرِو۔ پتہٕ یِمن برآمدی آسیا پانہٕ ؤنۍ یا نہ آسیا، مگر چانٮ۪ن شانن پٮ۪ٹھ چھُنہٕ بوج کینٛہہ۔ خاندارنہِ تہِ آیہِ وننہٕ، پتہٕ ییٚمہِ ساتن وۄنۍ کورِ ہٕنٛز کتھ واتہِ، کوٗر کیٛاہ چھےٚ کران، أمۍ سُنٛد وۄتھُن کیُتھ چھُ، بِہُن کیُتھ چھُ، سیوٚد کر بیان۔ ژٕ مہٕ کر ادلہِ بدل الفاظ استعمال کینٛہہ، کیازِ أکِس لڑکس چھےٚ پنٕنۍ زندگی أمِس سۭتۍ گُزارٕنۍ۔ امے وقتہٕ پٮ۪ٹھ چھُ گژھان امہِ پزرُک آغاز مٔنٛزِم یٲرۍ سٕنٛزِ کامہِ پٮ۪ٹھٕے۔ پتہٕ ییٚلہِ وۄنۍ بٲژن دۄن ہٕنٛز زندگی وٲژ، خاندار ہسا ون سیٚز کتھ خاندارنہِ سۭتۍ۔ وۄنۍ چلہِ نہٕ حجر کینٛہہ۔ حجر کوٚرُتھ خاندارنہِ سۭتۍ، یہِ چھےٚ پتہٕ کھورِ لرکانہِ تل بنیمٕژ۔ تۄہہِ چھا توجہ مےٚ کُن؟ تیٚلہِ چھُ پتہٕ اینٹ کا جواب پتھر سے آسان۔ اوے آیہِ وننہٕ، ژٕ کٔرۍ زِ سیٚز کتھ، یہِ میٖٹھ کتھ کٔرۍ زِ۔ اگر انسان سُنٛد دل آسہِ نا زینُن، یہِ کٔرۍ زِ میٹھٮ۪ن الفاظ کٔرۍ زِ انتخاب۔ خاندار صٲبا، سیٚز کتھ کٔرۍ زِ خاندارنہِ سۭتۍ، محبت سان کٔرۍ زِ کلام، پھِرِتھ ٲسۍ زِ نہٕ کتھ کران کینٛہہ۔ نۄشہِ آو وننہٕ، کورِ آو وننہٕ، ژٕ تہِ ٲسۍ زِ سیٚز کتھ کران۔ لاسٹس پٮ۪ٹھ یُس یہِ ہش تہٕ ہیہر باب چھُ، یِم تہِ گژھن نہٕ ؤلِتھ تہٕ حجہِ کتھ أمِس نۄشہِ سۭتۍ کرنہِ کینٛہہ۔ یِم تہِ گژھن أمِس کوٗر زٲنِتھ سیٚز کتھ کرٕنۍ۔ میانیو بایو، وقت گوٚو واریاہ ژیر، آسہِ کُنہِ ساتن بیٚیہِ نصیٖبس، کرو تفصیٖلاً کلام انشاءاللہ۔ اللہ تعالیٰ تھٲیِن تۄہہِ تمامن سلامت، یتھ جماعتس تھٲیِن سلامت۔ یِم اسہِ مہرنہِ طرفہٕ چھِ وکیٖل، تِم انن برونٛہہ کُن تشریٖف، بیٚیہِ شٲہِد زٕ ہٮ۪تھ انشاءاللہ۔ آ، بیٛاکھ شٲہِد تہِ أنِو۔ شٲہِد أنِو نا بیٛاکھ، یُس یہِ چھُ شاہِد نذیٖر شاہ۔ تِم چھا ییٚتی؟ چونکہ یِمن کٔرِو تُہۍ آلو ییٖتِس کالس۔ یہِ رُکنِ نکاح، توجہ تھٲیِو تُہۍ۔ پِلر آف the نکاح چھُ آسان یِہوٚے، یُس مےٚ أتھۍ پٮ۪ٹھ واز پوٚر، یہِ چھُ نصیحت خٲطرٕ۔ مگر نکاح چھُ بُنیٲدی آسان یہِ ایجاب تہٕ قبوٗل۔ تۄہہِ چھا توجہ سارنٕے؟ ایجاب تہٕ قبوٗل۔ کوٗر چھےٚ خان گوٚبرا تھاو سا سیوٚد یہِ۔ ییٚلہِ دُشوَے پانہٕ ؤنۍ یِم الفاظ چھِنہ اَمیُک انتخاب کران، تیٚلہِ چھُ یہِ رِشتہٕ گژھان مُقرر۔ اوے چھُ رُکنِ نکاح آسان ایجاب تہٕ قبول۔ مےٚ سۭتۍ پرن سٲری ادبن احترامن۔ أشهد أن لا إله، أشهد أن۔ محترم، تۄہہِ ہیوٚتوا تِمن اجازت؟ کٔژِ لٹہِ؟ تُہۍ چھِو حض گواہ؟ تُہۍ چھِو حض گواہ؟ اللہ تعالیٰ حٲضِر نٲضِر زٲنِتھ دۄن شاہدن ہٕنٛدِ شہادت کہِ موجودگی منٛز، یُس تۄہہِ حقِ وکالت پننہِ نکاحُک دیُت، محترمہ انشا یوسف دخترِ محمد یوسف وانی، ساکن ایس کے باغ نوگام، چھُوا تُہۍ أمۍ سُنٛد نفس، أمۍ سٕنٛز زوجیت بخشان؟ محترم بشارت بشیر، سن آف بشیر احمد بٹ، ساکن بُجرو چاڈورہ، یِمن بخشوا؟ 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 الحمدللہ رب العالمین۔ محترم بشارت صٲب، اللہ تعالیٰ حٲضِر نٲضِر زٲنِتھ، نبی لولاک صلی اللہ علیہ وسلم سٕنٛدِس مبارک سنتس عملی جامہٕ لٲگِتھ، چھُوا تُہۍ محترمہ انشا یوسف دخترِ محمد یوسف وانی، ساکن ایس کے باغ نوگام، أمۍ سُنٛد نفس، أمۍ سٕنٛز زوجیت کوٚروا پننِس نفسس پٮ۪ٹھ قبول؟ کوٚروا قبول؟ کوٚروا قبول؟ الحمدللہ رب العالمین۔ پروردگارا، ماے محبت کٔرزٮ۪کھ عطا، خوشحال ازدواجی زندگی کٔرزٮ۪کھ عطا، اولاد صالح کٔرزٮ۪کھ عطا۔ پروردگار عالمین، یتھ جماعتس کر نارس گلزار۔